السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید سٲلِم آسَن روزدار۔ خۄداوندِ کریٖم تھٲیتَنو یِمَن روزٕ قبوٗل۔ ویٖڈیو بنووُم اَمہِ غرضہٕ، تِکیٛازِ اَسہِ مُسلمانَن سۭتۍ چھِ یِوان واریاہ غلط کرنہٕ۔ کیٛاہ أسۍ مُسلمان چھا أتھۍ لایق؟ أسۍ چھا کُنہِ مذہبس کینٛہہ ونان؟ أسۍ چھا کُنہِ مذہبس خلاف کینٛہہ ونان؟ سٲنِسٕے مذہبس کیٛازِ چھِ یِوان ٹیٖزنگ کرنہٕ؟ تُہۍ وٕچھِو، اکھ یوٗٹیوٗب چینل چھِ، پٮ۪ٹھ کنہِ چھِ یہِ کیٛاہ، if versus but, if versus but. أمِس چھِ نِیَر اباوُٹ 1.5 مِلیَن سبسکرایبٲرٕس۔ مہربٲنی کٔرِتھ کرٕنۍ کیٛاہ چھِ کٲم، أمِس کٔرِو رِپورٹ۔ یہِ چھِ سٲنِس اِسلامَس خلاف واریاہ واریاہ غلط وَنان۔ تُہۍ وٕچھِو پانہٕ أمۍ سٕنٛدۍ ویٖڈیوز۔ بہٕ ہیوٚکُس نہٕ ویٖڈیوز وٕچھِتھ اَصٕل پٲٹھۍ کِہیٖنۍ، تِکیٛازِ مےٚ گوٚو نہٕ برداش کِہیٖنۍ۔ اگر أسۍ وٲقعی چھِ أسۍ پنٛنِس پانَس مُسلمان وَنان، مےٚ چھِ پَے اَسہِ تام کیٛاہ چھِ بیٚیہِ۔ أسۍ کَتہِ گژھو تور، أسۍ کَتہِ ژھانٛڈون، أسۍ اَنون رٔٹِتھ، أسۍ ہٮ۪موس بدلہٕ۔ البتہ اَسہِ تام چھُ یوٗتُے ییٚتِسَن زِ کہِ أسۍ ہٮ۪کو أمِس خلاف ایکشن نِتھ۔ اَسہِ تام چھُ واریاہ کینٛہہ، کیٛازِ چھُنہٕ؟ أسۍ ہٮ۪کو أمِس خلاف ایکشن نِتھ۔ أسۍ کِتھ پٲٹھۍ کَرو مُسلمان برداش؟ تۄہہِ کیٛاہ چھِ کٲم کَرٕنۍ؟ اَتھ کٔرِو رِپورٹ۔ یہِ یوٗٹیوٗب چینل گژھِ بنٛد گژھٕنۍ۔ تُہۍ وٕچھِو پانَے، أمِس چھِ 14.3، 14.3 مِلیَن سبسکرایبٲرٕس۔ یہِ چینل گژھِ بنٛد گژھٕنۍ۔ اللہ پاکی قسم، خۄدا صٲب رَٹہِ اَسہِ تَتہِ پگاہ۔ خۄدا صٲب رَٹہِ پگاہ تَتہِ۔ کُس بُتھ ہاوو أسۍ خۄداوندِ کریٖمَس تَتہِ؟ خۄداوندِ کریٖم وَنہِ، تۄہہِ اگر وٕچھِو، تۄہہِ اگر پتہ لٔجِو، مذہبس سۭتۍ چھِ غلط یِوان کرنہٕ۔ خۄدا بچٲیِن، مطلب، بہٕ چھُس نہٕ ہٮ۪کان بیان کٔرِتھ بہٕ کیٛاہ وَنہٕ۔ سٲنِس مذہبس سۭتۍ چھِ یِوان واریاہ غلط کرنہٕ۔ تُہۍ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ، یہِ پرٛژھِ اَسہِ پگاہ خۄداوندِ کریٖم۔ لہذا کٔرِتھ ژھۄپہٕ کٔرِتھ چھُنہٕ روزُن کِہیٖنۍ۔ یہِ چھِ یِژھٕے ہِش کتھا۔ غازاہس منٛز واریاہن مُسلمان کنٹرین منٛز گوٚو واریاہ واریاہ ظُلم۔ أسۍ کیٛاہ ہیٚکہِ کٔرِتھ؟ أسۍ ٲسۍ صرف ہٮ۪کان ییٚتہِ گرِ بِہِتھ آواز تُلِتھ۔ تِتھَے کٔنۍ چھِ اَسہِ تہِ آواز تُلٕنۍ۔ یہِ تہِ چھِ جہادَس مُجرا یِوان، جہادَس منٛز۔ مہربٲنی کٔرِتھ، مہربٲنی، میٛٲنۍ چھُ اَکٕے گُزٲرِش، ییٚمِس چینلہِ دِیِو جواب۔ یہِ گژھِ گژھٕنۍ بنٛد۔ یہِ گژھِ گژھٕنۍ بنٛد۔ پلیز، مہربٲنی کٔرِتھ۔ باقٕے چھِنہٕ مےٚ کِہیٖنۍ ضوٚرَتھ۔ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو شِیر۔ یہِ ویٖڈیو کٔرِو شِیر۔ بہٕ چھُس نہٕ ہٮ۪کان بیانٕے کٔرِتھ بہٕ کِتھ پٲٹھۍ وَنہٕ۔ أمۍ کیٛاہ کیٛاہ چھُ سٲنِس مذہبَس خلاف ووٚنمُت۔ مہربٲنی کٔرِتھ أمِس کٔرِو رِپورٹ۔ یہِ یوٗٹیوٗب چینل گژھِ بنٛد گژھٕنۍ۔ مےٚ چھُ پوٗرٕ یقیٖن یہِ ویٖڈیو کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر پنٛنٮ۪ن دوستَن تام۔ السلام علیکم ورحمۃ اللہ۔